حوضِ کوثر انتظارس چھُ تِمن، حوضِ کوثر انتظارس چھُ تِمن، چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن۔ حوضِ کوثر مٲلِکن کوٚرنس عطا، مےٚ تہٕ حٲضِرن سۭتۍ ترٛیش چاون نا نبی۔ عرشہِ والہِ آغا، اسہِ کٔرۍ زِ تِمن اندر شُمار، یِمن حوضِ کوثرس پٮ۪ٹھ پرٛاران آسہِ، یِمن حوضِ کوثرس پٮ۪ٹھ ترٛیش چایہِ پننہِ دستہِ مُبارکہٕ سۭتۍ محمد رسول اللہ۔ ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب۔ صرفت عمري لهوا ولغوا، ہا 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 ثم ہا ہا۔ چونکہ وقت چھُ واریاہ کم، مےٚ زون نہٕ مُنٲسِب ییٚتھس اَسہِ طارق بشیر صٲب، وِری صٲب تہِ آسن انشاءاللہ نمازِ مغرب پتہٕ۔ أسۍ چھِ اصل یُس حدیث مبارک چھُ، حدیث مبارک چھُ، من سلم المسلمون من لسانه ويده۔ مُسلمان چھُ پانہٕ ؤنۍ نم تہٕ ماز۔ یہِ رشتہٕ چھُ مۄلُل، یہِ رشتہٕ چھُ پوشوُن۔ أسۍ مُسلمان چھِ پانہٕ ؤنۍ، اَسہِ آو وننہٕ، من سلم المسلمون من لسانه ويده۔ بہٕ چھُس اکثر جاین یہِ مثال ونان۔ گامس منٛز ٲسۍ زٕ دُکاندار، اکھ اوس بانہٕ کٕنان، بیٛاکھ اوس سبزی کٕنان۔ ییٚلہِ یِمو ترقی کٔر، یِمو کوٚر پانہٕ ؤنۍ مشورٕ، دوٚپُکھ، ہے، أسۍ چھِ گامہٕ گامہٕ پھیران، پھیٚکِس پٮ۪ٹھ چھُ یہِ پنُن سودا تُلان، امہِ سۭتۍ چھِ تھکاوٹ گژھان۔ کیٛاہ بہتر روزِ، أسۍ اَنو مُشترکہٕ سوٲرۍ گُر اکھ مٔلۍ، یِکوَٹہٕ آسو گامہٕ گامہٕ پھیران۔ کوٚرُکھ فٲصلہٕ، أنِکھ سوٲرۍ۔ سوٲرۍ ییٚلہِ أنِکھ، ییٚمِس بانہٕ ٲسۍ، تٔمۍ بٔرۍ بانہٕ، ییٚمِس سبزی ٲس، تٔمۍ بٔر سبزی۔ درٛاے۔ یہِ بانہٕ وول روٗد ہنا پتھ پہمتھ، کٲم پیٚیَس۔ سبزی وول چھُ أمِس سوارِ پتہٕ پتہٕ پکان۔ نتیٖجہٕ درٛاو، یِمو چھُ یہِ سفر رواں دواں۔ گُرِس ییٚلہِ بۄچھِ لٔج، أمِس چھُ غذا پانس سۭتی، أمۍ لٲج یہِ سبزی کھیٚنۍ۔ بانہٕ وول چھُ یہِ وٕچھان۔ بانہٕ وول گوٚو خۄش۔ بانہٕ وٲلۍ دوٚپ، ہے، میون مسلہٕ گوٚو سہل تہٕ آسان۔ سوٲرۍ چھِ شاید مے ہوت رٹٕنۍ، کیازِ ییٚمہِ ساتہٕ سبزی ہُنٛد اختتام گژھِ، پتہٕ چھِ میٲنی ہوت بانہٕ، تہٕ نتیٖجہٕ درٛاو، بہٕ گوس کامیاب و کامران۔ وۄنۍ گوٚو أمِس بیکلس چھنہٕ پتہ، ییٚلہِ یہِ گُر سبزی مۄکلایہِ کھٮ۪تھ، توٚل گژھِ ہلکہٕ، اَندٮ۪ن بانن گوٚو سوٗر۔ أسۍ چھِ پانہٕ ؤنۍ نم تہٕ ماز۔ اَسہِ چھُ پانہٕ ؤنۍ رِشتہٕ۔ أسۍ گژھو أکِس اکھ عزت کرٕنۍ۔ حدیثس اندر چھُ آمُت، فرمووُکھ، "لیس منا من لم یرحم صغیرنا ولم یوقر کبیرنا۔" رسول اکرمن فرموو صلی اللہ علیہ وسلمن، فرمووُکھ، سُہ چھُیی نہٕ میون۔ اتہِ چھِ دۄشوے طبقہٕ آمٕتۍ۔ اتہِ چھِ ریشہِ سفید تہِ آمٕتۍ، اتہِ چھِ جوان تہِ آمٕتۍ۔ اسہِ چھُ ہنگہٕ منگہٕ یِوان دٮ۪ماغ خراب کرنہٕ۔ شیطان چھُ اسہِ ازلی دُشمن۔ سُہ چھُ یِوان، ہے، یِم چھِو تِم، یِم نسا چھِ فلٲنۍ چیٖز مانان، فستٲنۍ چیٖز مانان۔ اسہِ چھُ سورُے تہِ مانُن، یہِ ہٮ۪تھ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مثلاً بہٕ وَنو تۄہہِ اختتامَس پٮ۪ٹھ کَتھ اَکھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ بانگ ٲسِو بوزان، تُہۍ چھو پَے بانگ بوٗزِتھ کُس چھُ ژلان؟ بانگ بوٗزِتھ کُس چھُ ژلان؟ یہِ نہ حظ چھُ آز جمعہ خطبہ، آز ہٮ۪کو أسۍ کَتھٕ کٔرِتھ۔ بانگ بوٗزِتھ کُس چھُ ژلان؟ اگر بانگ بوٗزِتھ کانٛہہ وانس پٮ۪ٹھ بیوٗٹھ ہنٛگہٕ منٛگہٕ، اگر بانگ بوٗزِتھ کانٛہہ نٮ۪برٕ کَنہِ آسہِ تَتھ جلسس اندر، بظٲہِر آسہِ أمِس باسان بہٕ چھُس پنُن دُنیا آباد کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ شیطان بانگ چھُ بوزان، یہِ چھُ ژلان، یہِ چھُنہٕ پتھ کُن نظر دِوان۔ اگر کُنہِ ساتہٕ ہمساے ونہِ، ہے، بانگ مہ ٲسِو زورٕ بوزٕ پران، اسہِ چھِ شُرۍ کھوژان۔ وٕچھ حظ، ییٚتہِ چھِ گٮ۪وَن وٲلۍ آسان، یِم چھِ راتَس زُو ژَٹان۔ تۄہہِ چھُوا بوٗزمُت، یِمَن چھُ گامہٕ وٲلۍ کانٛہہ وَنان، ہے، راتَس کٔرِو کَنَن لُتوٗرِ، شۄنٛگنَے دیُتوٕ نہٕ؟ اَتھ پٮ۪ٹھ چھُنہٕ گامَس منٛز اختلاف گژھان۔ اگر مسجد منٛز کٲنٛسہِ قرآن حدیث ووٚن، ہے، یِم چھِو فلٲنۍ، یِم چھِو فِستٲنۍ، اَتھ پٮ۪ٹھ چھُ اختلاف گژھان۔ اَتھ پٮ۪ٹھ چھِ گامَس منٛز، اللہ بچٲیِن، لڑٲے گژھان۔ رسول اکرمن فرمو صلی اللہ علیہ وسلمن، اَسہِ فرمووُکھ بانگ ٲسِو بوزان۔ بانگ ییٚلہِ بوٗزِو، تُہۍ کیٛاہ ٲسِو اَمہِ ساتہٕ کران؟ اَمہِ ساتہٕ چھُنہٕ جٔجیٖر لَمُن، نہ، یِم چیٖز چھِنہٕ کرٕنۍ، یِم چھِ حرام۔ پتہٕ چھِ دپان، نہ حظ مولوی صٲب، مےٚ چیوٚو تمٲکۍ دام، وضوٗ پھُٹا۔ ہے، حرام چھُ، وضوٗ چھُ دور کی بات۔ غرض، رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ بانگ بوٗزِو، تُہۍ کیٛاہ ٲسِو کران اَمہِ ساتہٕ؟ تُہۍ ٲسۍزیو بانگہِ دِوان جواب۔ وٕچھِو، اجتماع کَمہِ خٲطرٕ چھُ آسان؟ تُہۍ بوٗزِو عٲلمہٕ سُنٛد واز، تُہۍ بوٗزِو وِری صٲبُن واز، انشاءاللہ۔ وقت اوس کمٕے، اَمی گوس بہٕ کھڑا۔ فرمووُکھ، ییٚلہِ تُہۍ بانگ بوٗزِو، تُہۍ ٲسۍزیو بانگہِ دِوان جواب۔ مؤذن یِم الفاظ پرِ، تُہۍ تہِ ٲسۍزیو تِمے الفاظ پران۔ صرف چھُ آمُت، ییٚلہِ مؤذن پرِ حی علی الصلاۃ، تُہۍ ٲسۍزیو پران لا حول ولا قوۃ الا باللہ۔ حی علی الفلاح، تہٕ اَمہِ ساتہٕ تہِ چھِ یِمے الفاظ پرٕنۍ۔ اللہ اکبر، اللہ اکبر، اَمہِ ساتہٕ تہِ چھِ یِمے الفاظ پرٕنۍ۔ بانگہِ ہُنٛد اختتام چھُ لا الہ الا اللہ۔ اگر وۄنۍ کانٛہہ دَپہِ، نہ حظ، مےٚ نہ حظ چھُ ژٮ۪ڑٕے ژلان، مےٚ نہ حظ چھُ سکوٗنٕے یِوان، بہٕ پرٕ ہا بیٚیہِ ہن تہِ۔ أمۍ کوٚرا ٹھیٖک کِنہٕ غلط کوٚرُن؟ اہن حظ، بانگ چھےٚ نا أتھی اختتام گژھان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، تُہۍ بوٗزِو بانگ، میانیو اُمتیو، بانگ ٲسۍزیو بوزان، بانگہِ ٲسۍزیو جواب دِوان۔ تُہۍ وٕچھِو اجتماعس فٲیدٕ۔ اَمہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمن، گۄڈٕنِچ کٲم کیٛاہ کٔرِو تُہۍ؟ بانگ بوزنہٕ پتہٕ، جواب دِنہٕ پتہٕ، گۄڈٕنِچ کٲم کیٛاہ کٔرِو تُہۍ؟ گۄڈٕنِچ کٲم ٲسۍزیو تُہۍ کران، تُہۍ ٲسۍزیو درود پران حضرت رسول کریم صلی اللہ علیہ وسلم۔ بہٕ وَنو تۄہہِ کٲشِر کَتھ۔ أسۍ پَرو نا وٕنۍ نٮ۪مازِ مغرب انشاءاللہ۔ أسۍ پَرو نا اَتھ منٛز درود؟ پَروا انشاءاللہ؟ چھِنہٕ حظ درود پَران؟ أسۍ چھِنہٕ حظ یَتھ گامَس منٛز جنازٕ پَران؟ أسۍ چھِ حظ درود پَران؟ پَران چھِ۔ یُس تہِ ییٚمہِ فِکرِ ہُنٛد آسہِ، تِم سٲری چھِ درود۔ أسۍ چھِنہٕ حظ مولوی صٲب خطبہ نکاح پَران؟ أسۍ چھِ حظ تۄہہِ درود پَران؟ ییٚمۍ درودن اسہِ نٮ۪ماز نکھٕ وٲج، ییٚمۍ درودن جنازٕ نکھٕ وول، ییٚمۍ درودن خطبہ نکاح نکھٕ وول، اسہِ کیازِ چھنہٕ امہِ درود سۭتۍ ژیڑ ژلان؟ وٕچھ حظ، مسلمان گژھِ دوٗر اندیش آسُن۔ رسول اکرم صلی اللہ علیہ وسلمن فرمو، بانگ اختتام گژھنہٕ پتہٕ یۄس تُہۍ گۄڈٕنِچ کٲم ٲسِو کران، تُہۍ کیٛاہ ٲسِو کران؟ تُہۍ ٲسۍزیو درود پران، درود ابراہیم۔ اگر نعت پرِ کانٛہہ، أمۍ کوٚر نہٕ صحیح امہِ ساتہٕ، کیازِ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، تُہۍ ٲسۍزیو درود پران۔ وۄنۍ ؤنِو تُہۍ، نہ حظ، درود پرنس کیٛاہ چھُ فٲیدٕ؟ درودس چھِ زٕ فٲیدٕ۔ اتھ چھُ دُنیٲوی فٲیدٕ تہِ، اتھ چھُ اُخروی فٲیدٕ تہِ۔ بعضے چھُنہ کانٛہہ ونان، نہ حظ، یِم چھِنہٕ پرنٕے۔ سُہ کُس تاوَن زد آسہِ، یُس نہٕ درود پرِ؟ درود سۭتۍ چھُ سون دُنیا تہِ آباد، درود سۭتۍ چھُ سون آخرت تہِ آباد۔ فرمووُکھ، ییٚلہِ تُہۍ درود چھِو پران، ییٚلہِ تُہۍ درود چھِو سوزان، ییٚلہِ تُہۍ درود چھِو لیکھان، اَمی چھُ درودُک فٲیدٕ زیادٕ محدثن۔ محدث چھِ درود پران تہِ، تِم چھِ درود لیکھان تہِ۔ اسہِ اگر کُنہِ ساتہٕ موقعہٕ دیُت رب العالمیٖنن درود لیکھنُک، أسۍ چھِ کٲشِر لیکھان صاد۔ أسۍ چھِ لیکھان صاد، یہِ گوٚو صلی اللہ علیہ، اسہِ چھُ ہتک گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "ان اولی الناس بی یوم القیامہ"، ییٚلہِ قیامت بپا سپدِ، سٲری آسن متمنی، أسۍ گٔژھۍ آسٕنۍ ہمساے کٔمِس؟ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ دُنیاہس منٛز آسان کانٛہہ ہمساے گٔری اندر بوٚڑ مۄہنیو، پتہٕ ییٚلہِ أمِس 20 کلومیٹر دوٗرِ چھُ پرٛژھان، "نہ حظ پنُن ایڈریس وَن"، "نہ حظ مےٚ چھُ ڈی سی صٲب ہمساے، مےٚ چھُ ایس پی صٲب ہمساے"۔ وۄنۍ ییٚمِس ہمساے آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کوتاہ خوش قسمت۔ تُہۍ ٲسِو بوزان وٕنۍ، کامیاب تہٕ کامران چھُ سُہ۔ رسول اکرمن فرمو صلی اللہ علیہ وسلم، فرمووُکھ، "اے میانیو اُمتیو، بہٕ آسو پرٛاران کتہِ؟ حوض کوثرس پٮ۪ٹھ۔ تُہۍ ییٖزیو بٔڑِس تعدادس اندر، بہٕ چاوو حوض کوثرٕچ ترٛیش۔" حدیثٕکۍ الفاظ چھِ، "لم یظمأ ابدا"، یُس سۄ ترٛیش چیٚیہِ، تٔمِس لگہِ نہٕ پتہٕ ترٛیش۔ پروردگارا، نمازِ مغربُک وقت چھُ قریب۔ عرشہِ والہِ آغا، اسہِ کٔرۍ زِ تِمنٕے اندر شُمار۔ حوض کوثر انتظارس چھُ تِمن، حوض کوثر انتظارس چھُ تِمن، چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن۔ حوض کوثر مٲلِکن کوٚرنس عطا، مےٚ تہٕ حٲضِرن سۭتۍ ترٛیش چاون نا نبی۔ عرشہِ والہِ آغا، اسہِ کٔرۍ زِ تِمن اندر شُمار، یِمن حوض کوثرس پٮ۪ٹھ پرٛاران آسہِ، یِمن حوض کوثرس پٮ۪ٹھ ترٛیش چایہِ پننہِ دستہِ مبارکہٕ سۭتۍ محمد رسول اللہ۔ فرمووُکھ، میانیو اُمتیو، درودس چھُ زٕ فٲیدٕ۔ اکھ فٲیدٕ گوٚو، اذا تکفی ہمک، درودس چھِ برکت، تُہنٛدۍ ہم تہٕ غم، میٲنۍ ہم تہٕ غم کاسہِ درود کہِ برکت رب العالمین۔ دُنیٲوی فٲیدٕ چھُ اذا تکفی ہمک، اُخروی انعام چھُ ویغفر لک ذنبک۔ مغفرت کرِ رب العالمین ببرکتِ درود۔ فرمووُکھ، میانیو اُمتیو، گۄڈٕ ٲسۍزیو بانگہِ دِوان جواب۔ ییٚلہِ بانگ گژھِ اختتام، پتہٕ ٲسۍزیو درود پران، درود سوزان حضرت رسول کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ درود ٲسِو اختتام کران، پتہٕ ٲسۍزیو منگان دعایہِ وسیلہ۔ اللہم رب ہذہ الدعوۃ التامہ، تتھ تہِ أڑ ہنا ہُرٲومٕژ۔ امہِ پتہٕ ٲسۍزیو یہِ دعا منگان۔ وٕچھِو، کٲم کۭژاہ چھِ سہل تہٕ آسان۔ زیادٕ وقت ما لگہِ؟ گنٹہٕ واد ما لگن؟ 20 منٹ ما لگن؟ تُہۍ چھِو پَے انعام کیٛاہ چھُ اتھ؟ فرمووُکھ، حلت لہ شفاعت۔ فرموو نبی کریم صلی اللہ علیہ وسلمن، ییٚمۍ میٲنۍ اُمتین یہِ کٲم کٔر، تٔمِس کرِ شفاعت محمد رسول اللہ۔ اگر أسۍ یژھان چھِ أسۍ گٔژھۍ شفاعتٕکۍ حقدار بنٕنۍ، اسہِ گوٚژھ پگاہ محشر کِس میدانس اندر شفاعت کرُن محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ بحیثیت مسلمان اسہِ تِم کامہِ کرنہِ، تتھ اسوس پٮ۪ٹھ زندگی گُزارٕنۍ، یہِ دُنیاہس اندر ہوو تہٕ بوو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پروردگارس منگو، اے سانہِ رب العالمینہ، چٲنۍ دٔرِنۍ أسۍ چٲنِس گرس منٛز امہِ موٗجوٗب چھُ جمع، کیازِ حدیثس اندر چھُ آمُت، یہِ چھُ حدیث قدسی، امام مسلمن اوٚنمُت، اللہ تعالیٰ چھِ پنٕنۍ بندٕ ٹٲٹھۍ۔ أسۍ چھِ رب العالمینس ٹٲٹھۍ۔ ربن ییٚلہِ اَسہِ آلو کوٚر، ربن ووٚن نہٕ اَسہِ اَپزاریو، سوٗدریو، شرابیو، بے نمازیو۔ اگر رب ونہِ ہے تہِ حق اوس، لیکن ربن ییٚلہِ آلو کوٚر، یا عبادی، اے میانیو بندو، وٕچھِو محبت کوتاہ چھُ اَسہِ سۭتۍ رب العالمین کران۔ اے میانیو بندو، یا عبادی، وَن حض میانٮ۪ن بندن یا رسول اللہ صلی اللہ علیہ وسلم، یِمو حض ترٛووُے باغن ہُنٛد کارٕبار، یِمو حض وٲلی دُکانن شٹر، یِمو حض ترٛووُے عیال، یِم حض چھِ آمٕتۍ دوٗر دراز بستیو پٮ۪ٹھ، یِم حض جوان، یِم حض ریشہِ سفید بُزرگ، یِم حض پھورِ چہِ جامع مسجد منٛز جمع گٔمٕتۍ۔ مقصد کیٛاہ چھُ؟ یا عبادی، انکم تخطئون باللیل والنہار۔ یِمن حض چھِ گۄناہ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن حض چھِ اَتٕرۍ گٔمٕتۍ، یِمن حض چھِ تقصیٖر، یِمو حض چھُ غلط کوٚرمُت۔ یِم حض چھِ راتس تہِ گۄناہ کران، یِم حض چھِ دۄہس تہِ گۄناہ کران۔ وۄنۍ حض آمٕتۍ پنٕنۍ گۄناہ ہٮ۪تھ دوٗر دراز بستیو پٮ۪ٹھ۔ کانٛہہ آسہِ پیدل تہِ آمُت۔ اَسہِ سمکھیو ہوٚتھس اکھ محترم، دوٚپُن، بہٕ چھُس نمازِ ظہرس پٮ۪ٹھ یور آمُت۔ تُہۍ وٕچھِو، کیٛازِ آمٕتۍ؟ مقصد کیٛاہ چھُکھ؟ یِم حض چھِ آمٕتۍ دوٗر دراز بستیو پٮ۪ٹھ۔ یِمو حض ترٛووُن پنُن عیال، یِمو حض چھُن ترٛوومُت پنٕنۍ گام۔ یِم حض گٔیَم جمع یتھ مسجد اندر۔ گۄناہ چھُکھ، غلط چھُکھ گوٚمُت۔ وَن حض یِمن یا رسول اللہ، اے گۄناہ گارو، غلط ہا چھُکھ گوٚمُت۔ وۄنۍ ہا آیوٕ مسجد منٛز، فاستغفرونی، تلہ بٔنِو منگن وٲلۍ، تلہ کٔرِو سرنڈر، تلہ کٔرِو اعتراف۔ اتھ حدیث مبارکس اندر چھُ وننہٕ آمُت، یا رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدِ منگنٕچ چھِ تٲڑ، یِم کرنم آلو میانہِ رۄب۔ بہٕ دپکھ، کمِچ چھو ضروٗرت؟ یِم دپن، کورِ مٲلۍ حض۔ بہٕ دپکھ، کِہیٖنۍ پرواے چھُ۔ یِم دپن، گوٚبرٕ مٲلۍ حض۔ بہٕ دپکھ، کِہیٖنۍ پرواے چھُ۔ قرض دار حض، بٮ۪مار حض، یِمن ون حض، وقت چھُ مۄلُل، وقت چھُ قۭمتی۔ یِم حض چھِ مسجد منٛز جمع، یِمن ون حض، دپُکھ، فاستغفرونی، تلہ أنِو پنٕنۍ گۄناہ برونٛہہ کُن، تلہ کٔرِو اعتراف، تلہ کٔرِو سرنڈر۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ چھُ پننہِ رۄب آسنٕچ درٕے، یِہنٛدِ منگنٕچ چھِ تٲڑ۔ یِم آسن کران آلو فاستغفرونی، یورٕ آسٮ۪کھ آلو اغفر لکم، گٔژھِو مےٚ کوٚروٕ مغفرت۔ یہِ چھُ وعدٕ مجلس۔ کوتاہ خۄش قسمت چھِ أسۍ۔ اللہ، اے عرشہِ والہِ آگہٕ، أسۍ تہِ چھِ چٲنۍ درٕے پنٕنۍ گۄناہ ہٮ۪تھ آمٕتۍ۔ اَسہِ چھا بیٚیہِ کینٛہہ مقصد؟ اَسہِ چھا فورِکۍ مُسلمان نعوذ باللہ کھوژراوٕنۍ؟ یِمے پنٕنۍ بٲے، أسے پانہٕ ؤنۍ نم تہٕ ماز۔ عرشہِ والہِ آگہٕ، یتھ بستی اندر یِم گُزریمٕتۍ، تِمن کر مغفرت۔ عرشہِ والیا، ییٚتہِ آسن نا بٮ۪مار واریاہ، واریاہ بیڈن پٮ۪ٹھ، واریاہ بسترن پٮ۪ٹھ، کٲنٛسہِ مول، کٲنٛسہِ موج، کٲنٛسہِ بیٚنہِ۔ پروردگارا، أسۍ چھِ زارٕ پار کران، رۄبہ، بیمارن بخش شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا۔ عرشہِ والہِ آگہٕ، گام کرُن آباد توحید کہِ نوٗرٕ سۭتۍ، سُنت کہِ نوٗرٕ سۭتۍ۔ رۄبہ، اَسہِ دِ پانہٕ ؤنۍ اتحاد اتفاق۔ رۄبہ، یتھ گامس کر خۄشحٲلی عطا، امن عطا، سکوٗن عطا، اطمینان عطا۔ عرشہِ والہِ آگہٕ، یِم جوان چھِ آمٕتۍ اتھٕ دٲرۍ دٲرۍ چٲنِس دربارس اندر۔ رۄبہ، اکثر آسن بے روزگار۔ اے روزگار سوزن والہِ پروردگار، یِمن کر حلال رزق عطا، یِمن کر حلال روزگار عطا۔ پروردگارا، واریاہ وٕچھ یِم یہِ حض ییٚتہِ ٲسۍ والنٹیر، یِمن کارڈ ٲسۍ نٲلۍ، واریاہ وقت آسہِ گوٚمُت، فکر مند آسن، ذمہٕ دٲری نِباوان۔ پروردگارا، یِہنٛدۍ ہم تہٕ غم کاس، یِہنٛز پریشٲنی کاس، رۄبا، یِہنٛدٮ۪ن قدمن مدد، یِہنٛدۍ جٲیز حاجات کر روا، یِہنٛدۍ مشکل کر حل۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اگر اللہ تعالیٰ ہن یوٚژھ، نمازِ مغرب پتہٕ آسن زٕ تقریر انشاءاللہ۔ طارق بشیر صٲب چھِ صدر محترم، بیٚیہِ آسہِ محترم مشتاق احمد ویری صٲبُن تقریر انشاءاللہ۔ سُہ تہِ بوزو، رب العالمینس منگو بوزنہٕ پتہٕ دِیہِ عمل کرنُک توفیق رب العالمین انشاءاللہ۔